دھوکہ یِوان، بہٕ حظ چھُس وَنان، مُلہٕ ماجہِ بیترِ مۄہنِو سۭتۍ چھُکھ ژٕ روزان۔ بہٕ حظ چھُس تَتہِ حقیٖقت، ژےٚ گوٚوُس پوٚز۔ ہے، غلام قٲدرا گوٚو ایلینَس سۭتۍ دۄہ دۄہ کَڑُن۔ ہے، یہِ حظ چھُ پٔزۍ پٲٹھۍ ایلین ہیوٗ۔ ہے، وۄنۍ مہ کَرُس زیادٕ کینٛہہ، یہِ چھُ پَنُن کھیوٚمُت ٹٮ۪نشَن، أمِس چھا پَنٕنۍ ڈِپرٛٮ۪شَن، اوٚڑُے دٮ۪ماغ، اوٚڑُے زبان، وۄنۍ کَتہِ ترٛاوہَس بیٚیہِ پرٛٮ۪شَر پٮ۪ٹھ؟ ژٕ کِتھ کٔنۍ تہِ وٕچھ؟ غلام قٲدِر تہِ فیل اَتہِ۔ یارٕ، مہ ہےٚ ٹٮ۪نشَن، وۄنۍ کَرَن بہٕ أمِس پانَے۔ یارٕ، ژےٚ اَتھ زیادٕ تھٔج کیٛاہ ووٚن مےٚ؟ ہے، غلام قٲدرا، وۄنۍ چھَنہٕ زیادٕ کَتھ کینٛہہ، بہٕ نیرَے۔ تہٕ وۄنۍ کٔرۍ زِ أمِس، ژٕ وٕچھ زِ تِم کیٛاہ وَنَے، یوٚت ژےٚ نظرِ تَل چھی، ژٕ وٕچھ زِ تِم کیٛاہ وَنَے تہٕ باقٕے چون۔ یارٕ، پَشاو، پَشاو خۄداے، یہِ نِتَن یہِ مُلہٕ ماجہِ ڈول مۄہنیو ییٚتہِ۔ چون امانت یہِ، وۄنۍ گژھِ چٲنِس موبایلَس ٹایم۔ آ۔ ژٕ تہِ گژھ۔ ہے، تور زنان بَنہِ۔ اَہَن، بَنہِ۔ ہے، زنان بَنہِ۔ زنان بَنہِ۔ پاگل اِنسان۔ تور اِنسان۔ ہے، پروردگارا، بھائی پاگل۔ اے خدایا، یہِ گرانٹ ہسا أنمٕژ یور۔ ہے، بہٕ موٗدُس۔ میسیج آے۔ یہِ کیٛاہ وَنان پَتہٕ میسیج آے؟ آ۔ ہے، بیٚیہِ دوٗن پاگلَن ترٛٲو۔ ہے، مےٚ ترٛٲے پونٛسہٕ، ہے، پروردگارا، قٲدرو۔ ہے، قٲدرو۔ آ، پونٛسہٕ آے وۄنۍ۔ ہے، قٲدرا، ژٕ نہ چھُکھ نہٕ یہِ پاگل کوٚرمُت کٲنٛسہِ۔ ہے، میٛٲنۍ مٲلۍ سُنٛد ٹاس ہے۔ ہے، بہٕ گژھٕ گۄڈٕ أمِس دوٗن مَغَس خانٛدر صحیح کرنہِ، بہٕ گژھٕ أمِس پٮ۪ٹھ أمِس ناو برٛونٛہہ یوٚتَس نِش۔ أنٛدری زٲدنَس أنٛدرٕے حُبابہٕ۔ بہٕ چھُسا کانٛہہ، ہے؟ آ، ییٚتہِ چھُس۔ آسا، آسا، ییٚتہِ چھُس۔ ہے، عبدالوحید، ییٚتہِ چھُوا؟ آ، آ، ییٚتہِ چھُس۔ ہٲے۔ آ، یہِ جانمرگ صُبحٲے پگہٲے۔ وۄنۍ ٲسۍ ژھانڈان گُرِس۔ ہے، ییٚتہِ چھُکھ سا، ہے؟ ہے، ییٚتہِ چھُس، ییٚتہِ چھُس۔ ہے، بھائی، ییٚتہِ چھُکھ عبدالوحید۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ہے، وارے چھُکھ سا، یہِ شُکر پاک پروردگارس کُن، نیران چھُ فِلحال دۄہے دۄہے۔ نیران چھِ دۄہے۔ اچھا، بیٚیہِ چھُکھ ٹھیٖک؟ شُکُر خۄدا صٲبَس کُن۔ تَمہِ چھے ٹھیٖک؟ آ، اَصٕل پٲٹھۍ، ٹھیٖک ہے چھُ۔ گوٚو پان تہِ چھُکھ ٹھیٖک؟ آ، ٹھیٖک چھُ۔ ژےٚ چھے یِمَن زنٛگَن پھیری، پَکان چھُکھہٕ؟ کیٛاہ وَنَے؟ کیٛاہ وَنَے؟ مےٚ اوسُے راتھ تھوڑا بہت کَمرَس تکلیٖف۔ اچھا، اچھا۔ مگر پَتہٕ کَرنایَم اِنجَکشَن یوٗروکس۔ اچھا، اچھا، ٹھیٖک۔ اَدٕ سُہ گوٚو صاف، یہِ گوٚو دَم مےٚ گۄبے ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام زنٛگَے۔ ہاے، ہاے، ہاے۔ یہِ چھُ وۄنۍ یِہوٚے کیٛاہ تام۔ بہٕ چھُس باسان زَن پَل پَکناوان سۭتۍ۔ ژےٚ اوسُے فیٖلڈَس منٛز بِہُن۔ وۄنۍ کیٛاہ کَرٕ، وۄنۍ کیٛاہ کَرٕ؟ مےٚ باسان، مےٚ گٔے غلام قٲدرَس گٔے نظر۔ آ، کیٛاہ پَتہ؟ چاے ما چٮ۪کھ؟ نہ، چاے چٮ۪مہٕ نہٕ بہٕ کینٛہہ۔ گُرُس اگرے چھی، ووٚنمَے نا، یَوٕ گٔے سا گُرُس۔ بہٕ چھُس نہٕ گُرُس وُرُس بَناوان کینٛہہ۔ اچھا، ژےٚ سَرَس خٲر ٲسۍ نَے، وۄنۍ آوُس بہٕ اَکہِ مقصد۔ ہے، اَہَن سا، سُہ وَنے مےٚ ژےٚ فونَس پٮ۪ٹھ۔ آ، اَکھ گوٚو نا رِجٮ۪کٹ، اَکھ کوٚرُتھ نا ژےٚ رِجٮ۪کٹ۔ ہے، اَہَن سا، سُہ کَر لَگہِ؟ وۄنۍ آو سُہ مےٚ بیٚیِس مقصدَس۔ تَنخواہ کوٗتاہ نِوان؟ ہاے، ہاے میٛانہِ پروردگار۔ وۄنۍ گوٚو ژےٚ کُن۔ گۄڈٕ چھُو پھٔٹمٕتۍ رۄپیَن پَتہٕ پَتہٕ۔ گۄڈٕ چھُو نہٕ بوزٲنی وۄنۍ کیٛاہ بہٕ گۄڈٕ چھا مُلٲزِم کوٗتاہ؟ یہِ چھُ گۄڈٕ ضروٗری وۄنۍ۔ اِنگلِشَس منٛز چھا کِنہٕ؟ بوز، وۄنۍ بوز کیٛاہ؟ اچھا، بوز، بوز، بوز۔ مےٚ کٔرٕے راتھ أکِس سۭتۍ کَتھ۔ اچھا۔ مےٚ وُچھُے بیٛاکھ لٔڑکہٕ اَکھ چانہِ کورِ خٲطرٕ۔ ٹھیٖک، ٹھیٖک۔ مگر تَتٮ۪تھ گوٚژھ نہٕ چٲنۍ کوٗر گٔژھ نہٕ تَتٮ۪تھ تہِ نخرٕ کَرٕنۍ وۄنۍ۔ کِہیٖنۍ۔ گٲڑۍ آسہِ ضروٗری۔ بَنا، بَنا، بَنا۔ اچھا، اچھا۔ لٔڑکہٕ چھُے محنتی۔ اچھا۔ زبردست محنتی چھُے لٔڑکہٕ۔ مگر لٔڑکہٕ چھُے کَسٕب کَران۔ کَسٕب؟ کَسٕب چھُے کَران۔ اچھا، اچھا، ٹھیٖک۔ اَسہِ چھُ بوٚڑ بارٕ کَسبہ کَران، گٲڑۍ تہِ چھَس، مکان تہِ۔ بیٚیہِ چھُ گَرِ تیٖر فارم زٕ ژور پانَس۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ تیٖر فارم پانٛژھ شےٚ۔ اچھا، گوٚو خۄدایَن کوٚرمُت جٲری۔ آ، سُہ چھُ خۄدایَن کوٚرمُت۔ مےٚ ما چھُ آسان پَتہٕ سُہ مٕنَن کَرنہٕ خٲطرٕ کانٛہہ نفرٕے۔ نہ، نہ۔ پَتہٕ لوگ مےٚ سُہ پانسٕے سۭتۍ تٔتھی مُلٲزِم، مےٚ دوٚپُس، ژٕ ٲسۍ کَڑان مٕنَن۔ تَمہِ کھۄتہٕ کیٛاہ آسٮ۪س؟ وَتہِ وَنہِ کَتھ، یِم میٛٲنۍ کوٗر بوزِ، یِم مَستَن تام کَڑناوٕ۔ ہے، ژےٚ کیٛاہ بَنان چھُے عبدالحمیٖدَس صرف یہِ میٛٲنۍ کوٗر بوزِ؟ ژٕ چھُکھٕ مٲلِک کِنہٕ سۄ چھےٚ مٲلِک؟ نہ، نہ، یہِ مٲلِک ہا چھُ، مگر سُہ چھُ تھوڑا مِزاج تھوڑا تیز پَہَن۔ کیٛاہ؟ لٔڑکہٕ چھُے نا نوکری کران؟ ہو، دِژمے نا نوکری۔ اَمہِ کھۄتہٕ نوکری کیٛاہ چھِ؟ تنخواہ کیٛاہ نِوان؟ تنخواہ تھوٚو مےٚ تٔمِس کُنے کَتھِ 52,000۔ 52,000؟ مےٚ ہسا چھےٚ کوٗر لاگان 50,000 سینڈلہٕ۔ یار، عٲش نہ سا چھُنہٕ روزان، سینڈل چھے لاگان سینڈل۔ عٲش چھِنہٕ روزوٕنۍ۔ یِم عٲش ٲسۍ غلام قٲدرس تہِ گۄڈٕ گۄڈٕ۔ عٲش چھِنہٕ روزوٕنۍ۔ یِم عٲش چھِنہٕ، سۄ لاگن سینڈلہٕ، سۄ لاگن میک اپ، سۄ کَرن کیٛاہ تام۔ وٕنکیٚس چھُس 52,000 نِوان سُہ لٔڑکہٕ تنخواہ۔ ٹھیٖک۔ لٔڑکہٕ چھُ دَچھ۔ اچھا، دَچھ۔ آ، دَچھ کھیوٚو، سُہ کیُتھ آسان؟ دَچھ چھُ آسان ژوٚٹ تہِ تہٕ موٚدُر۔ موٚدُر، زٕ قٕسٕم۔ آ۔ سُہ چھُ موٚدُر دَچھ۔ اچھا، موٚدُر دَچھ۔ تَمہِ کھۄتہٕ کیٛاہ بَنہِ؟ سُہ کیٛاہ وٕنہِ لُکَن ژوٗرِ، سُہ کیٛاہ شکٕل کیٛاہ وَنَے بہٕ ژےٚ؟ اوہ، اوہ۔ شکٕل کیٛاہ وَنَے بہٕ ژےٚ؟ پَہَر شکٕل آسیا تیٚلہِ گٔمٕژ؟ ژٕ مہ پرٛژھٕے۔ اچھا، اچھا، ٹھیٖک۔ عقل کیٛاہ وَنَے بہٕ ژےٚ؟ اچھا، عقل۔ تَتہِ ترٛاوَکھ ژٕ تہِ تہٕ بہٕ تہِ۔ آ، عقلہ وزیر۔ آ، عقلہِ ہُنٛد وزیر۔ اچھا، اچھا، عقلہِ ہُنٛد وزیر۔ وزیر، آ، عقلہ وزیر نہٕ کینٛہہ، عقلہِ ہُنٛد وزیر۔ اچھا، ٹھیٖک۔ وۄنۍ ژےٚ سرس خبر ٲس نَے؟ اچھا۔ وۄنۍ دِمو بہٕ تٔمِس لٔڑکَس آنٛکار۔ وٕچھ سا، اگر مےٚ پانَس آسہِ ہا کَرُن، بہٕ دَپہٕ ہا، دِکھ آنٛکار، اَسہِ چھُ میٛانہِ بٔچی کَرُن۔ اچھا۔ وٕچھ سا، بہٕ ما نیرٕ بٔچی پیٚٹھۍ۔ اچھا۔ ییٚلہِ میٛانہِ بٔچی پَسنٛد آسہِ کُنہِ جایہِ، اچھا۔ بہٕ چھُس تَتٮ۪تھ خۄش۔ وٕچھ سا، ییٚلہِ ژٕ اوترٕ آوُکھ یور، تٔمۍ آسہٕ بوزمَژٕ سانہِ کَتھٕ۔ اچھا۔ تٔمۍ کٔر تَتھ پٮ۪ٹھ مےٚ سۭتۍ پَتہٕ ناراضگی تہِ۔ اگر سۄ وٕنکٮ۪س بوزِ، سُہ چھُ مَنَن کَڑان۔ ٹھیٖک۔ وۄنۍ مۄکھتٕے تام روزُن کُن۔ ہاے تے، دۄہَے ژٕ چھُکھ بیٚیہِ سۄے کَتھ وَنان، مےٚ ووٚنُے ژےٚ سۄ چھےٚ نوکری۔ ہے، نوکری چھےٚ۔ تنخواہ، نوکری گٔے لفظے تنخواہ گژھِ روزُن، سُہ چھُنا تٔمِس؟ ہے، 52,000 کُس تنخواہ گوٚو؟ اَدٕ وَلہٕ چانہِ موٗجوٗب بَرراوَس بہٕ پَتہٕ تھوڑا بیٚیہِ۔ ہے، 50 رۄپیہِ ہُرراوَکھ۔ ہے، بوز سا، بہٕ وَنَے کَتھ اَکھ۔ ژےٚ ووٚنُے مےٚ فونَس پٮ۪ٹھ تہِ، یارا، مےٚ ہسا چھِ گورمٮ۪نٛٹ مُلٲزِم ضروٗرت۔ وۄنۍ کر ژٕ مشورٕ، زیادٕ کَتھ چھَنہٕ کینٛہہ۔ وۄنۍ کر ژٕ مشورٕ، لٔڑکہٕ چھُے ڈَٹھ، چھُ مےٚ یُن تہِ، تہٕ شکٕل تہِ چھے تٔمِس زبردست، کورِ تہِ کھَسی سُہ پسنٛد، تہٕ کر کورِ سۭتۍ مشورٕ تہٕ مےٚ ؤنۍ زِ پگاہ، مےٚ گوٚو ژےٚ بیٚیہِ۔ میٛانہِ ووٚنُے مےٚ نا۔ نہ، نہ، ژٕ مہ ہےٚ تَمیُک ٹٮ۪نشَن کِہیٖنۍ، ژےٚ ووٚنُے مےٚ۔ ژےٚ مےٚ اوترٕ تہِ، ژےٚ مےٚ وَنے، ژےٚ ووٚنُے مےٚ۔ توتہِ ما چھے تھوڑا بہت چَلان۔ کَشُن چھُنہٕ چَلان۔ بوز سا، ژےٚ ووٚنُے مےٚ، اگر ژےٚ 10 گژھنَے، بہٕ دِمَے ژےٚ 15، مگر مےٚ ژھانٛڈُن ژٕ گورمٮ۪نٛٹ مُلٲزِم۔ یہِ تہِ مےٚ ژھورُے، ژٕ دَپ مےٚ لوٚگ۔ وۄنۍ کر ژٕ اَکھ چیٖز کٲم، ژٕ سوٗزَن سُہ لٔڑکہٕ پگاہ 10 بجے یوٗرۍ۔ ٹھیٖک چھُ، اَدٕ کیٛاہ، وَلہٕ بوز، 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 ژٕ سوٗزَن پگاہ 10 بجے سُہ یوٗرۍ، مےٚ آسہِ پگاہ کوٗر تہِ گرے، ییٚتی کرن تِم کیٛاہ کتھا باتھا۔ بہٕ تہِ اوسُس واللہ سخ تنگ یہِ گورمٮ۪نٛٹ مُلٲزِم ژھٲنٛڈۍ ژھٲنٛڈۍ۔